السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله عز وجل في محكم تنزيله: أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال تعالى: يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال تعالى: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا عزيز يا غفار يا ذا الجلال والإكرام يا حي يا قيوم برحمتك نستغيث. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛز چھِ بے شمار تعریف، ییٚمۍ وحدہ لا شریک ربن أسۍ مسلمان وٕنکیٚس أکِس نیک مقصدس تحت پننِس یتھ گرس منٛز جمع کٔرۍ۔ اللہ تعالیٰ ہس کرو زارٕ پار، اللہ تعالیٰ بنٲیِن سون مقصد نیک اور یہِ سٲنۍ مجلس بنٲیِن اللہ تعالیٰ بابرکت۔ ییٚمہِ کامہِ خٲطرٕ أسۍ وٕنکیٚس رۄب سٕنٛدِس گرس منٛز جمع چھِ، اللہ تعالیٰ کٔرِن اتھ کامہِ منٛز اسہِ برکت عطا، بیٚیہِ کٔرِنس اللہ تعالیٰ پنٕنۍ شوٗب عطا۔ بیٚیہِ ٲسِن درود و سلام بر ذاتِ خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم، یِم یتھ کائناتس منٛز پرٛٮ۪تھ کٲنٛسہِ مسلمانس، پرٛٮ۪تھ کٲنٛسہِ انسانس خٲطرٕ آیہِ سوزنہٕ بحیثیت رہبر تہٕ رہنما۔ اور وۄنۍ یُس انسان رہبر تہٕ رہنما مانہِ حضرت رسول کریم صلی اللہ علیہ وسلم، تٔمۍ سٕنٛدِ خٲطرٕ چھِ یتھ دُنیاہس منٛز تہِ اور آخرتس منٛز تہِ کامیٲبی یقینی۔ سون ایمان چھُ، سون اعتقاد چھُ کہِ یُس انسان پرٛٮ۪تھ کُنہِ مرحلس منٛز رہبر تہٕ رہنما مانہِ حضرت رسول کریم صلی اللہ علیہ وسلم، تٔمۍ سٕنٛز یتھ دُنیاہس منٛز تہِ اور آخرتس منٛز تہِ چھِ کامیٲبی یقینی۔ البتہ یُس انسان وۄنۍ رہبر تہٕ رہنما مانہِ نہٕ حضرت رسول کریم صلی اللہ علیہ وسلم، سُہ چھُ پننہِ نتیجُک پانہٕ ذمہٕ دار۔ تٔمِس ییٚمہِ قٕسمُک نۄقصان واتہِ، چاہے دُنیہٕچہِ زندگی منٛز یا آخرتچہِ زندگی منٛز، وہ اپنے نتیجے کا خود ذمہ دار ہوگا۔ أسۍ آے یتھ مسجد منٛز وٕنکیٚس۔ عموماً چھُ مسلمان یِوان مسجد منٛز پانٛژھ وقت نماز ادا کرنہٕ خٲطرٕ۔ یِم چھِ اَسہِ روزمرٕ معموٗلات کہِ أسۍ چھِ مسجد منٛز جمع گژھان کَمہِ خٲطرٕ؟ نٮ۪مازِ خٲطرٕ۔ مگر آز چھُ اَسہِ نٮ۪مازِ علاوٕ اکھ بیٛاکھ مقصد۔ سُہ مقصد کیٛاہ چھُ؟ یَتھ مسجد منٛز، یَتھ رۄب سٕنٛدِس گرس منٛز ترٛاوو أسۍ انشاءاللہ وٕنۍ کینٛہہ وقت بس بعد دۄن خاندانن بُنیاد۔ أسۍ ترٛاوو انشاءاللہ دۄن نَیَن خاندانن بُنیاد کتنس؟ رۄب سٕنٛدِس گرس منٛز۔ اور آز کیٛاہ چھُ مُسلمان کران، پریفر کران کہِ پرٛٮ۪تھ کانٛہہ مُسلمان چھُ، أکِس سٕنٛز چھِ آسان اکھ خواہش، بیٚکِس سٕنٛز چھِ آسان بیٛاکھ خواہش۔ أکِس مُسلمان سٕنٛز چھِ خواہش گژھان کہِ بہٕ ترٛاوٕ پننِس خاندانس بُنیاد کتنس؟ رۄب سٕنٛدِس گرس منٛز۔ یتھ رۄب سٕنٛدِس گرس منٛز پننِس یتھ خاندانس بُنیاد ترٛاونس چھِ واریاہ مقصد، واریاہ فٲیدٕ۔ نمبر اکھ فٲیدٕ چھُ کہِ انسان چھُ دپان، بہٕ کرٕ پننہِ ازدوٲجی زندگی ہٕنٛز شروٗعات کتنس؟ مسجد منٛز۔ دوٚیِم چیٖز چھُ یہِ بنان اکھ بہتریٖن ذٔریعہٕ، یوٚتَتھ تانۍ وٕنکیٚس آواز واتہِ، یتھ بستی منٛز یوٚتَتھ تانۍ آواز چھِ واتان، سٲری آسن أکِس اکھ پرژھان، مسجد منٛز کیٛاہ چھُ؟ اور اتھ سوالس آسہِ جواب، اتہِ چھُنہٕ کانٛہہ اجتماع، اتہِ چھُ نکاح محفل۔ جاوید صٲبس چھِ لڑکی زٕ، نیرینا تہٕ بیٚیہِ چھُس بیٛاکھ جوٗلی جان، یِمن چھُ نکاح گژھن وول۔ یِم گژھن آز ازدوٲجی زندگی منٛز کرن یہِ سفر شروٗع۔ امیُک کیٛاہ چھُ بوٚڑ فٲیدٕ؟ فرموو نبی کریم صلی اللہ علیہ وسلم، "اعلنوا بالنکاح"، نکاحس دِیِو تشہیٖر، نکاحس کٔرِو اعلان۔ اور أسۍ چھِ ویسے تہِ اُمتی حضرت رسول کریم صلی اللہ علیہ وسلم، أسۍ چھِ فخر زانان کہِ أسۍ چھِ اتھ نکاحس تشہیٖر دِوان۔ کمہِ ذٔریعہٕ؟ أسۍ چھِ وٕنکیٚس لاؤڈ سپیکرُک استعمال کٔرِتھ مسجدِ منٛز بِہِتھ، أسۍ ترٛاوو انشاءاللہ یتھ خاندانس بُنیاد۔ اور یہِ چھُ بہتریٖن ذٔریعہٕ بنان کہِ یوٚتَتھ تام یہِ آواز واتہِ، توٚتَتھ تام لگہِ پَے یِمن دۄن بچن ہُنٛد نکاح آو فلٲنِس کرنہٕ۔ اگر ییٚمہِ نکاح برونٛٹھ أمِس بچی، أمِس وۄپر مردس سۭتۍ کانٛہہ تہِ وٕچھِ ہا، رشتہٕ دار یا پننہِ بستی ہُنٛد، کانٛہہ تہِ سماج چھُنہٕ یہِ چیٖز برداشت کران۔ کانٛہہ رسمی ایگریمنٹ بغٲر کیٛاہ سمکھن اکھ مرد تہٕ اکھ خاتوٗن؟ مگر ییٚمہِ ساتہٕ کُنہِ قٕسمُک کانٛہہ رسمی ایگریمنٹ گژھان چھُ، أسۍ چھِ ویسے مُسلمان، سون رسمی ایگریمنٹ، آفِشل ایگریمنٹ کیٛاہ چھُ؟ یُس أسۍ شریعت ہیٚچھناوان، سُہ چھُ نکاح۔ گوٚو، أزکہِ پٮ۪ٹھٕ وۄتھِ نہٕ یِمن بٔچِیَن کُن کانٛہہ تہِ شکٕچ أنٛگٕچ، یہِ کیٛازِ چھِ پکان ییٚمِس مردس سۭتۍ؟ تِکیٛازِ یہ آج سے یہ مرد اس کا لباس ہے۔ ییٚمہِ ساتہٕ یہِ نِکٕچ محفِل وۄنۍ انشاءاللہ منعقد گژھِ، ایجاب تہٕ قبوٗل گژھِ، اَمہِ پتہٕ کیٛاہ بنن یِم؟ اَمہِ پتہٕ چھُ رب العالمین فرماوان، "ہن لباس لکم و انتم لباس لہن۔" یہِ مرد چھُ بنان لباس کٔمۍ سُنٛد؟ أمِس خاتوٗنہِ ہُنٛد، اور خاتوٗن چھِ بنان لباس أمِس مردٕ سُنٛد۔ یتھ مسجد منٛز یُس تہِ چھُ، أڑۍ چھِ مےٚ اَتھِ یِوان، الحمدللہ، یِم ازدوٲجی زندگی ہُنٛد اتھ سفرس منٛز دٲخل گٔمٕتۍ چھِ۔ لۄکٕٹۍ نوجوان تہِ چھِ یِوان اَتھِ، بچہِ تہِ چھِ یِوان اَتھِ۔ یِمن انشاءاللہ مستقبلس منٛز آسہِ یہِ سفر شروٗع کرُن۔ چاہے أسۍ اتھ رشتس سۭتۍ منسلک گٔمٕتۍ چھِ یا گژھُن چھُ، یتھ مسجد منٛز یُس تہِ بِہِتھ چھُ، یہِ چھِ اسہِ سارنٕے ہٕنٛز انفرٲدی مجبوٗری، انفرٲدی ضروٗرت کہِ انسان چھُ دپان، ییٚمہِ ساتہٕ بہٕ اتھ رشتس سۭتۍ منسلک گژھٕ، ییٚلہِ بہٕ پنٕنۍ ازدوٲجی زندگی سٹارٹ کرٕ، یہِ گژھِ آسٕنۍ کامیاب کِنہٕ ناکام؟ کیٛاہ گژھِ آسٕنۍ؟ کامیاب۔ سٲری چھا ونان؟ بیک زبان چھا سٲری ونان؟ دُنیہُک کانٛہہ انسان آسیا یُس ونہِ کہِ میٲنۍ ازدوٲجی زندگی گٔژھ نہٕ کامیاب آسٕنۍ؟ کٕہٕنۍ ونہِ نہٕ۔ گوٚو، یہِ چھِ اسہِ سارنٕے ہٕنٛز ضروٗرت، یہِ چھِ اسہِ سارنٕے ہٕنٛز نیٖڈ۔ اور اتھ منٛز چھُنہٕ بہٕ دپہٕ مےٚ چھُ تہٕ ییٚمِس چھُنہٕ کینٛہہ، نہ، بلکہِ یہِ چھِ اسہِ فردن فردن ضروٗرت اور فردن فردن سٲنۍ حاجت۔ کیٛاہ چھِ یژھان أسۍ؟ کہِ ییٚلہِ تہِ کانٛہہ مُسلمان یتھ ازدوٲجی زندگی منٛز منسلک گژھِ، یہِ گوٚژھ ییٚتہِ اپور یہِ زندگی گُزارُن، کیٛاہ گُزارُن؟ کامیاب زندگی۔ یہِ کامیاب زندگی گُزارُن چھُنہٕ صرف تمنا کینٛہہ، بلکہِ امہِ خٲطرٕ چھُ انسانس کینٛہہ ذمہٕ دٲری۔ ییٚمہِ ساتہٕ یہِ مُسلمان بحیثیت اُمتی حضرت رسول کریم صلی اللہ علیہ وسلم تِم ذمہٕ دٲری نِباونٕچ کوٗشِش کرِ، واللہ ثم واللہ، رب کعبہ کی قسم، أمۍ سٕنٛدِ زندگی منٛز اَژِ نہٕ أمِس کھۄرس کوٚنٛڈ تہِ۔ مگر المیہ اس بات کا ہے کہ أسۍ چھِ تمنا کران کہ مےٚ گژھِ آسُن زندگی ہاے فاے، مےٚ گژھِ آسٕنۍ زندگی یتھ منٛز نہٕ مےٚ زندگی منٛز کُنہِ جایہِ کھۄرس تہِ کوٚنٛڈ اَژِ۔ مگر کار چھِ تِم کران کہ کوٚنٛڈ کیٛاہ چھِ أسۍ ونان کہ کٲشِر پٲٹھۍ ییٚلہِ دب چھُ انسانس لگان، نٔر تہِ ہیٚکہِ پھٕٹِتھ تہٕ زنٛگ تہِ ہیٚکہِ پھٕٹِتھ۔ تی چھُ أزیُک مُسلمان کران۔ بہٕ اوسُس ونان کہ پرٛٮ۪تھ کانٛہہ مُسلمان چھُ امہِ کتھِ ہُنٛد تمنا تھاوان، کوٗشش تہِ کران کہ ییٚمہِ ساتہٕ یہِ ازدوٲجی زندگی ہُنٛد سفر شروٗع کرِ، امہِ پتہٕ گٔژھ أمۍ سٕنٛز لایف آسٕنۍ کیٛاہ؟ کامیاب۔ کانٛہہ ونہِ نہٕ ناکام کینٛہہ۔ اور بیٚیہِ چھِ، أسۍ چھِ بحیثیت مُسلمان تہٕ بحیثیت اُمتی حضرت رسول کریم صلی اللہ علیہ وسلم امہِ کتھِ سۭتۍ فخر محسوٗس کران کہ اگر أسۍ پٔزۍ پٲٹھۍ مانو پنُن آخری نبی، پنُن ہادی تہٕ رہنما، بہٕ ونہٕ کہ اسہِ ہیٚکہِ نہٕ کھۄرس کوٚنٛڈ تہِ أژِتھ۔ کتھ زندگی منٛز؟ ازدوٲجی زندگی منٛز۔ مگر المیہ چھُ امہِ کتھِ ہُنٛد کہ أسۍ چھِ تمنا کران، أسۍ چھِ ونان زیوِ سۭتۍ، مگر عملی زندگی منٛز چھِنہٕ أسۍ برونٛٹھ پکان کینٛہہ۔ یتھ مسجد منٛز چھِ اسہِ یہِ کتھ تۄہہِ باوٕنۍ۔ ییٚتنَس چھِ اسہِ وٕنکیٚس زٕ عزیٖز، یِم وٕنکیٚس یتھ ازدوٲجی زندگی منٛز دٲخل گژھن۔ مگر مےٚ ووٚن کہِ ییٚتنَس چھِ اسہِ تِم تہِ یِم آلریڈی اتھ سۭتۍ منسلک چھِ، یا أڑۍ چھِ تِم یِم انشاءاللہ مستقبلس منٛز منسلک گژھن وٲلۍ۔ یہِ چھِ سارنٕے اسہِ مجبوٗری، یہِ چھِ اسہِ سارنٕے ہٕنٛز ضروٗرت۔ ییٚلہِ یہِ سارنٕے ہٕنٛز ضروٗرت چھِ، تیٚلہِ کیٛاہ چھُ اسہِ کرُن؟ تیٚلہِ چھُ اسہِ اتھ متعلق سونٛچُن کہِ أسۍ کتہِ چھِ، ہم کہاں جا رہے ہیں۔ تِکیٛازِ یِمن حالاتن ہٕنٛز وٕنکیٚس سون معاشرٕ عکٲسی چھُ کران، یِم آز سٲنِس معاشرس منٛز حالات تہٕ واقعات رونما گژھان چھِ، تِم چھِ تقاضہٕ کران أسۍ مُسلمان گژھو اکھ قدم ترٛاوٕنۍ، گۄڈٕ دِنۍ پھۄکھ، امہِ پتہٕ تُلُن بیٛاکھ قدم، گۄڈٕ دیُن پھۄکھ، ادٕ ترٛاوُن قدم۔ کوٗتاہ چھِ مجبوٗری؟ تِکیٛازِ یِم حالات آز سٲنِس معاشرس درپیش چھِ، بہٕ چھُس پرٛٮ۪تھ کُنہِ جایہِ یہِ مثال ونان، ییٚتنَس تہِ وَنہٕ بہٕ، زٕ اِنسان چھِ پَکان وَتہِ۔ کیٛاہ چھِ پَکان؟ اَکھ چھُ پَکان بُتھِ، بیٛاکھ چھُ پَکان پَتہٕ۔ یُس یہِ بُتھِ اِنسان چھُ، أمِس لوٚگ دَب، أمِس لوٚگ۔ یُس یہِ پٔتِم اِنسان چھُ، ییٚلہِ اَتھ جایہِ واتہِ، ییٚتَس أمِس دَب لوٚگ، بیٚیہِ اِنسانَس، یہِ تھایہِ اَتھٮ۪ن أچھ ٹھیٖک کِنہٕ یہِ کھولہِ أچھ؟ کامن سٮ۪نس چھُ۔ عقلہِ ہُنٛد تقاضہٕ کیٛاہ چھُ؟ یہِ گوٚژھ سا وٕچھُن، ہا ما أمِس کیٛازِ لوٚگ دَب؟ اَتنَس ما چھُ کُنہِ جایہِ دۄب ما چھُ، کٔنۍ ما چھِ، کینٛہہ ما چھُ؟ أمِس کیٛازِ لوٚگ دَب؟ بَس، یہِ تہِ مےٚ تہِ لَگہِ دَب۔ گوٚو عقلہِ ہُنٛد تقاضہٕ چھُ کہِ بہٕ گوٚژھُس اَتھ جایہِ روزُن کاشِس کہِ مےٚ گوٚژھ نہٕ دَب لَگُن کینٛہہ۔ بہٕ تھاوٕ پننہِ أچھ یَلہٕ، بہٕ روزٕ ہوشہِ حواسَس منٛز، بہٕ ترٛاوٕ آہستہٕ قدم۔ مگر ہوتا کیا ہے؟ گژھان چھُ کہِ ییٚمہِ ساتہٕ بہٕ چھُس اَتنَس واتان، دوٚیِم اِنسان ییٚلہِ اَتنَس واتان، یہِ چھُ تھاوان أتھی أچھ ٹُوِتھ۔ حال کیٛاہ چھُ وٕنکیٚس؟ حال چھُ کہِ ییٚمہِ ساتہٕ یہِ دوٚیِم اِنسان اوٚتنَس واتان چھُ، یہِ چھُ أتی کران أچھ بنٛد۔ نتیٖجہٕ کیٛاہ نیرِ؟ أمِس تہِ لگہِ دَب۔ اگر أمِس توتہِ وَتھ ٲس یَلہٕ، أمِس ٲس أچھ یَلَے، مگر تیٚلہِ تہِ لوٚگ أمِس دَب۔ مگر یہ تو اس کو تو اس سے برا حال ہوگا۔ یی چھُ وٕنکیٚس سٲنِس معاشرَس منٛز گژھان۔ آج ایک کی زندگی ویران ہو رہی ہے، دوسرا ٹس سے مس نہیں ہو رہا ہے۔ آز چھِ سٲنۍ کوٹ بٔرِتھ، آز چھِ سٲنۍ مُفتِیَن نِش اگر أسۍ بیٚہمو نا یِم چیٖز یِم أنٛزراونہِ، تیٚلہِ چھُنہٕ اَسہِ نہ راتَس تہٕ نہ دۄہَس بِہُن۔ راتھ دۄہ چھِ اَسہِ یِمَے نیاے أنٛزراوٕنۍ۔ آخر ہوتا کیا ہے؟ اور یہِ چھِ اَسہِ ذِمہٕ دٲری، بحیثیت طالبِ علم، بہٕ وَنہٕ أسۍ چھِ عالم، بہٕ وَنہٕ أسۍ چھِ طالبِ علم۔ اَسہِ نِش چھِ لُکھ یِوان پَنٕنۍ نیاے ہٮ۪تھ۔ کیٛاہ ہٮ۪وان؟ اَسہِ نِش چھِ یِوان لُکھ پَنٕنۍ نیاے ہٮ۪تھ۔ بحیثیت طالبِ علم چھِ سٲنۍ یہِ ذِمہٕ دٲری بَنان کہِ أسۍ چھِ دِمو بانٛگ۔ اَسہِ دِژ وٕنۍ بانٛگ، دِژ نا أمۍ شخصَن بانٛگ؟ یہِ کَتہِ چھُ بِہِتھ؟ یہِ گوٚوا گَرٕ پَتہٕ گَرٕ، ؤلِو سا نٮ۪ماز پَرنہِ یِیِو؟ أمِس کیٛاہ چھُ وَنُن؟ أمِس چھُ وَنُن، حی علی الصلاۃ، نمازِ خٲطرٕ یِیِو، حی علی الفلاح، کامیابی کُن یِیِو۔ جو آئے گا وہ آئے گا، وہ کامیابی حاصل کرے گا، جو نہیں آئے گا وہ اس کی ذمہ داری نہیں۔ یِتھَے پٲٹھۍ چھِ سٲنۍ ذِمہٕ دٲری معاشرَس منٛز یِمَن چیٖزَن ہٕنٛز، یِمَن عناصر، یِمَن مُشکِلاتَن ہٕنٛز، یِمَن ہٕنٛز کَرٕنۍ نِشاندِہی۔ ہو سکتا ہے کٲنٛسہِ ما میلہِ ہدایت۔ تِکیٛازِ یُس مےٚ ووٚن، یِمَن حالاتَن ہٕنٛز عکٲسی وٕنکیٚس سون معاشرٕ کران چھُ، فرداً فرداً اور اجتماعی طور تہِ چھِ أسۍ تِمن پرابلمن وٕنکیٚس ملوث گٔمٕتۍ، جہاں جس کا انجام صرف تباہی تباہی ہے اور کچھ نہیں ہے۔ نتہٕ چھُ پرٛٮ۪تھ کانٛہہ انسان یژھان کہِ میٲنۍ ازدوٲجی زندگی گٔژھ آسٕنۍ یا عموٗمی زندگی گٔژھ آسٕنۍ کیٛاہ؟ خۄشگوار۔ أمۍ سٕنٛز زندگی گٔژھ آسٕنۍ حیات طیبہ۔ اللہ تعالیٰ فرماوان، "من عمل صالحا من ذکر او انثى وهو مؤمن فلنحیینہ حیاة طیبہ۔" اَسہِ چھُ اللہ تعالیٰ ہن یہِ نسخہٕ کوٚرمُت بیان۔ کتہِ کوٚرُن بیان؟ تتھ کتابہِ منٛز یۄس چانہِ تہٕ میانہِ خٲطرٕ ہدایتٕچ کتاب ٲس۔ قرآنِ کریٖمس منٛز فرموو رب العالمین، اگر تُہۍ یژھان چھِو رٕژ زندگی گُزارٕنۍ، ؤلِو بہٕ ونہو نسخہٕ۔ نسخہٕ کیٛاہ چھُ؟ "من عمل صالحا"، یُس انسان یتھ دُنیاہس منٛز نیک آسہِ، نیک کامہِ کرِ، "من ذکر او انثى"، مرد ٲسِن یا خاتوٗن ٲسِن۔ گوٚو اسلام چھُ یہِ چیٖز ریئلائز کٔرِتھ کہِ رٕژ زندگی گُزارنُک طمع چھُ مردس تہِ آسان تہٕ خاتوٗن تہِ آسان۔ اوے فرموو رب العالمین، "من ذکر او انثى"۔ اتہِ آو نہٕ کتہِ تھاونہٕ کہِ یہِ چھُ مردس یوت حق، اتہِ آو نہٕ وننہٕ کہِ یہِ چھُ خاتوٗن یوت حق، بلکہِ یہِ چھُ مردس تہِ حق تہٕ اور خاتوٗن تہِ حق۔ مگر شرط کیٛاہ چھُ؟ "وهو مؤمن"، سُہ گژھِ آسُن مؤمن۔ امہِ پتہٕ چھُ رب العالمین فرمان، وٕچھِو، یہِ چھِ یہِ قابلِ غور بات ہے۔ "فلنحیینہ"، قرآن ٲسِو پران، امیُک ترجمہٕ بوٗزِو۔ اللہ تعالیٰ چھُ فرماوان، ہم ضرور اور ضرور، کیٛاہ فرماوان؟ ضرور اور، یہِ کُس چھُ فرماوان؟ "ان اللہ لا یخلف المیعاد"۔ اگر بہٕ ونہٕ ییٚمِس بچس، اگر ژٕ یہِ کٲم کرکھ، بہٕ دِمے ژےٚ یہِ، مُمکِن چھُ بہٕ ہٮ۪کس نہٕ دِتھ کِہیٖنۍ۔ کیٛازِ؟ بنٛدٕ سٕنٛدِس کلامس پٮ۪ٹھ چھُنہٕ بھروسہٕ آسان۔ مگر ییٚلہِ رۄب اَسہِ سۭتۍ وعدٕ کرِ، "ان اللہ لا یخلف المیعاد"، اللہ تعالیٰ چھُنہٕ وعدٕ خلٲفی کران۔ ییٚلہِ رۄب اَسہِ فرماوان چھُ، "فلنحیینہ"، رۄب چھُ فرماوان، ہم ضرور اور ضرور اس کی زندگی کیا بنائیں گے؟ "حیاة طیبہ"، رٕژ زندگی۔ آپ کو کیا چاہیے؟ ژےٚ تہٕ مےٚ کیٛاہ ضروٗرت؟ رٕژ زندگی۔ ہاں، وۄنۍ ییٚمہِ ساتہٕ اِنسانَس یہِ رٕژ زندگی گُزارنُک نُسخہٕ آو، اگر اَسہِ تکلیٖف آسہِ، کیٛاہ آسہِ؟ تکلیٖف آسہِ، أسۍ گژھو ڈاکٹرَس نِش، سُہ ڈاکٹر دِیہِ اَسہِ نُسخہٕ لیکھِتھ، یہِ دوا کھیٚزِ بَتہٕ برونٛٹھ، یہِ کھیٚزِ بَتہٕ پَتہٕ۔ یی چھا آسان؟ یہِ کھیٚزِ خٲلی میٛادَس، یہِ کھیٚزِ کینٛہہ غذاہَس پٮ۪ٹھ۔ یی چھا وَنان ڈاکٹر؟ یہِ چھُ ٹایم تھاوان اَسہِ۔ کیٛازِ ڈاکٹر چھُ اَمہِ موٗجوٗب ٹایم ٹیبل اَسہِ وَنان، أمِس چھِ پَے کہِ أمِس کَتھ جایہِ لَگہِ یہِ دوا اور اَمہِ ساتہٕ چھِ آسان اُمید کہِ أمِس میلہِ اَمہِ سۭتۍ شفا۔ یہِ چھُ اللہ تعالیٰ ہن بنوومُت اکھ ذٔریعہٕ اکھ حظ۔ وۄنۍ اگر کٲنٛسہِ اِنسانن یہِ نُسخہٕ اوٚن تہٕ تھوٚوُن گرِ تاچھس، اُکُن وُچھنُے نہٕ حظ، دوا اوسُس کھیوٚن خٲلی میٛادس، أمۍ کھیوٚو بَتَس پٮ۪ٹھ، یا أمِس اوس کھیوٚن بَتَس پٮ۪ٹھ، أمۍ کھیوٚو خٲلی میٛادٕ، نتیٖجہٕ کیٛاہ نیرِ؟ یہِ گژھِ واریاہ بٮ۪مار حظ۔ یِتھَے پٲٹھۍ چھُ رب العالمین اَسہِ فرماوان، "فلنحیینہ حیاة طیبہ"۔ اگر تۄہہِ رٕژ زندگی گُزارٕنۍ چھو، تیٚلہِ کیٛاہ کٔرِو؟ تیٚلہِ بٔنِو یَتھ دُنیاہَس منٛز نیک۔ وۄنۍ چھُ اَسہِ کیٛازِ چھُ باسان اَتھ منٛز، یہِ کیٛازِ چھُ اَسہِ باسان سخ؟ تِکیٛازِ یَتھ دُنیاہَس منٛز ییٚمہِ ساتہٕ آغاز گٔے ییٚمہِ اِنسانہٕ سۭتۍ، گۄڈٕنیُک اِنسان کُس آو دُنیاہَس منٛز؟ کُس آو؟ آدم علیہ السلام۔ سُہ کَتہِ اوس؟ سُہ اوس جنتَس منٛز۔ مگر تٔمۍ کٔر اکھ اجتہٲدی غلطی، تٔمِس باسیو کہِ بہٕ بیٚہمہٕ ہمیشہِ جنتس منٛز۔ تٔمِس آو اکھ دُشمن، دوٚپنس، اگر ژٕ ییٚتی بیٚہکھ، تیٚلہِ کھےٚ یہِ کُل حظ۔ تٔمۍ کیٛاہ کوٚر؟ "فعصى آدم ربہ"، آدمن کٔر امہِ ساتہٕ پننِس رۄبہٕ سٕنٛز نافرمٲنی، "فغوی"۔ نتیٖجہٕ کیٛاہ درٛاو؟ یہِ اِنسان سٕنٛز ذات، یہِ تہِ آیہِ نٮ۪بر کڑنہٕ کتہِ؟ مگر أمۍ شیطانن کیٛازِ کوٚر یہِ؟ شیطان گوٚو ذلیل تہٕ خوار أمسٕے آدمہٕ سٕنٛدِ ذٔریعہٕ۔ کیٛازِ؟ أمِس ووٚن رب العالمین، ژٕ کر أمِس سجدٕ۔ أمۍ دوٚپ، بہٕ کیٛازِ کرس سجدٕ؟ "خلقتہ من طین و خلقتنی من"، بہٕ چھُس کوٚرمُت کَمہِ سۭتۍ پٲدٕ؟ نارٕ سۭتۍ۔ یہِ چھُ بنیومُت کَمہِ سۭتۍ؟ میٚژِ سۭتۍ۔ مےٚ چھِ فضیلت أمِس پٮ۪ٹھ۔ گوٚو أمِس گوٚو اَتٮ۪س تکبر۔ بہرحال، مےٚ چھُنہٕ وَنُن یہِ کینٛہہ، مےٚ چھُ وَنُن کہِ اِنسانیتَس تہٕ شیطانیتَس یۄس عداوت شروٗع گٔے، سۄ کر گٔے؟ سۄ گٔے تَمی ساتہٕ۔ اور تَمہِ پَتہٕ ووٚن أمۍ شیطانَن کہِ، "اے رۄبا، مےٚ دِ ڈیٖل۔" دوٚپمَس، "کیٛاہ کَرَکھ؟ یِم چٲنۍ یِم چھِنہ یِم بنٛدٕ، یِم کَرَکھ بہٕ گُمراہ۔" کیٛاہ کَرَکھ؟ گوٚو، یہِ شیطان چھُ پرٛٮ۪تھ کُنہِ مرحلَس پٮ۪ٹھ پنٛنِس مِشنَس پٮ۪ٹھ گامزن۔ یہِ کوٗتاہ چھُ مِشنَس پٮ۪ٹھ گامزن؟ اَسہِ دیُت رسوٗلِ کریٖم صلی اللہ علیہ وسلم اَمیُک تصوُر، فرمووُکھ، "ان الشیطان یجری فی الانسان مجری الدم۔" جس طرح انسانی جسم کے اندر خون دوڑتا ہے، اسی طرح یہ شیطان آپ کے جسم کے اندر دوڑتا ہے۔ رسوٗلِ کریٖم صلی اللہ علیہ وسلم دیُتمُت ساینسُک تصوُر تَمہِ ساتہٕ، ییٚمہِ ساتہٕ دُنیاہَس منٛز تصوُرٕے اوس ساینسُک۔ فرمووُکھ، اِنسٲنی جسمَس منٛز چھُ خوٗن دوران، تِتھَے پٲٹھۍ چھُ یہِ شیطان تہِ دوران۔ اگر اِنسٲنی جسمَس منٛز خوٗنُک دوران أکِس سیکنڈَس رُکہِ، اِنسان بچا؟ ما بچہِ۔ یِتھَے پٲٹھۍ چھُ یہِ شیطان، یہِ چھُنہٕ أکِس سیکنڈَس تہِ پنٛنِس مِشنہِ نِش باز یِوان۔ یہِ چھُ مسجد منٛز تہِ کُنہِ ساتہٕ لڑٲے کرناوان۔ ییٚتہِ کَمہِ خٲطرٕ یِوان مسجد خٲطرٕ؟ عموٗماً کَمہِ خٲطرٕ یِوان اِنسان مسجد منٛز؟ عبادتہٕ خٲطرٕ۔ ییٚتہِ کیٛازِ چھِ کران لڑٲے؟ مسجدن منٛز کیٛازِ چھِ کران کُنہِ ساتہٕ مُسلمان لڑٲے؟ گوٚو، یہِ شیطان چھُنہٕ پننِس مِشس نِش باز یِوان، یہِ چھُ اتنس تہِ آسان پنٕنۍ کٲم کران۔ یہِ شیطان یژھِ ہا کہِ چٲنۍ زندگی گٔژھ آسٕنۍ حیاتِ طیبہ، کبھی نہیں چاہے گا۔ یہِ شیطان چھُ یِوان وننہٕ انسانس، ہے، ژےٚ کتہِ اندی ییٚتہِ؟ آز چھا اندان؟ آز چھُ مُسلمان اکے زبٲنۍ ونان، ییٚلہِ أمِس ونان، ہے، ژٕ کیازِ کران یہِ غلط؟ ہُہ کیازِ کران؟ رُشوت کیازِ رٹان؟ ہُہ کیازِ کران؟ یہِ کیازِ کران؟ أمِس چھُ آز اکے جواب آسان، ہے، ییٚتہِ چھا اندان؟ کیٛاہ ونان؟ ییٚتہِ چھا؟ یہِ کس سٕنٛز زبان چھُ ونان؟ یہ شیطان کی زبان بولتا ہے۔ ییٚتہِ چھا اندان کینٛہہ؟ رۄب چھُے فرماوان، اگر ژٕ نیک بنکھ، فلنحیینہ حیاتا طیبہ۔ یہ کوئی مشکل کام نہیں ہے۔ البتہ امہِ ساتہٕ چھُ أمِس انسانس شیطان سٕنٛدِس اتھ مِشنس کیٛاہ دِنۍ؟ لتھ دِنۍ۔ تیٚلی کیٛاہ نیرِ؟ تیٚلی ہیٚکہِ یتھ زندگی منٛز کیٛاہ بٔنِتھ؟ فلنحیینہ حیاتا طیبہ۔ امہِ پتہٕ چھُ رب العالمین فرمان بیٚیِس جایہِ، وۄنۍ ییٚمِس انسانس یہِ نسخہٕ آو، أمۍ تھوٚو یہِ تاکھچس بٔرِتھ، أمۍ کوٚر یہِ نظر انداز۔ ومن اعرض عن ذکری، ومن اعرض عن ذکری، ییٚمِس انسانس میٲنۍ نصیحت وٲژ، کس نصیحت؟ رۄب سٕنٛز نصیحت۔ أمۍ کوٚر اعراض، دوٚپُن، یہِ لگہِ نہٕ مےٚ، یہ مولویوں کا کام ہے، اسہِ کتہِ چھُ اندان حض؟ اسہِ چھُنہٕ اندان کینٛہہ حض۔ ومن اعرض عن ذکری فان له معیشة ضنکا، فان له معیشة ضنکا۔ اتٮ۪ن چھُنہٕ رب العالمین فرماوان، بہٕ کرٕ أمۍ سٕنٛز زندگی خراب، نہ، یہ خود اپنی زندگی کا ذمہ دار ہوگا۔ فان له، اس کی زندگی معیشة ضنکا، سخت زندگی بنے گی۔ ونحشره یوم القیامة اعمی۔ قیامت دۄہ ییٚمہِ ساتہٕ یہِ اَسہِ نِش یی، یہِ آسہِ کیٛاہ؟ اعمی۔ کیٛاہ آسہِ؟ اَتنَس تہِ کَرِ یہِ کٲجِل۔ قال رب لم حشرتنی اعمی۔ اے رۄبا، بہٕ کیٛازِ کوٚرتھس ژےٚ اعمی پٲدٕ؟ بہٕ اوسُس، وقد کنت بصیرا، بہٕ اوسُس دُنیاہَس منٛز گاشہٕ دار۔ قال كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى۔ رۄب فرمایس در جواب، یِتھے پٲٹھۍ آیہِ ژےٚ قرآنِ کریٖمٕکۍ آیات، میٲنۍ آیات آیہِ ژےٚ بوزناونہٕ، ژےٚ کیٛاہ کوٚرُتھ؟ فنسیتها، تم نے ان کو بھلا دیا، وكذلك اليوم تنسى، آج تم کو بھی بھلایا جائے گا، آج تمہاری کوئی بات سنی نہیں جائے گا، آج تم اگنور کیا جاؤ گے، جس طرح تم نے اپنی زندگی میں قرآن کو نظر انداز کیا۔ اور آز چھُ سون معاشرٕ یِمنٕے چیٖزن ہٕنٛز عکٲسی کران۔ وۄنۍ کیٛاہ چھِ سٲنۍ ذِمہٕ دٲری؟ سٲنۍ ذِمہٕ دٲری چھِ بانٛگ دِنۍ۔ اَوَے چھُس بہٕ وَنان کہِ یَتھ نِکاح مجلِس منٛز چھُ اَسہِ پٮ۪وان بار بار یِمَے چیٖز وَنٕنۍ کہِ کم سے کم، کم سے کم گوٚژھ اَکھ مُسلمان پنٛنِس زندگی کَرُن محاسبہٕ، میں کس طرف جا رہا ہوں۔ ییٚمۍ ہمساین کوٚر بٔچی نِکاح، ہفتہٕ تہِ درٛاو نہٕ، ییٚمۍ تہِ کوٚر نِکاح، ہفتہٕ درٛاو نہٕ، رٮ۪تھ تہِ درٛاو نہٕ۔ آخر یہ حالات کیا ہمارے لیے نصیحت آموز نہیں ہے؟ یِم حالات چھِنہ سانہِ خٲطرٕ اکھ چتاونی اکھ کہِ یہ ایسا کیوں ہو رہا ہے؟ مےٚ ووٚن نا گۄڈٕنٮ۪تھ کہِ أکِس انسانس چھُ لگان دب، بیٛاکھ چھُ دپان بہٕ گوٚژھُس أتی روزُن۔ کیٛاہ گوٚژھُن؟ عقل مندی ہُنٛد تقاضہٕ کیٛاہ اوس؟ یہِ گوٚژھ أتی تھاوُن پنٕنۍ أچھ یَلہٕ۔ مگر المیہ کیٛاہ؟ یہِ چھُ أتی تھاوان پنٕنۍ أچھ ٹُوِتھ۔ نتیٖجہٕ کیٛاہ نیرِ؟ أمِس تہِ لگہِ دب۔ أمِس تہِ لگہِ دب۔ اور یہ جب یہ گرے گا، اس سے زیادہ بدتر گرے گا۔ آز چھُ، بہٕ دِمہٕ کینٛہہ اِشارٕ۔ اِنسان چھُ پننہِ زندگی ہٕنٛز آغازٕے کران رۄب سٕنٛدِ معصیت سۭتۍ۔ عموٗماً چھُ اِنسانس زندگی منٛز یہِ رُکن گژھان، یہِ سلپ گژھان، یا تہِ غمہٕ وِزِ، نتہٕ خوشی وِزِ۔ غم ییٚلہِ أمِس واتہِ، بس چھُ کران یہِ پروردگارس ہول سیلس منٛز لیٚکہٕ۔ پتہٕ ییٚلہِ أمِس ہوش یِوان، پتہٕ دپان، "مےٚ کیٛاہ ووٚن؟" مگر اتھ چھنہٕ شوٗب کینٛہہ۔ اکہِ ساتہٕ اوس رسول کریم صلی اللہ علیہ وسلم پکان، وتہِ اوس پکان، اتی وٕچھُکھ اکھ خاتوٗن، یۄس قبرِ پٮ۪ٹھ ودان، واریاہ زیادٕ ٲس ودان۔ أمِس فرموو رسول کریم صلی اللہ علیہ وسلم، "صبر کر۔" کیٛاہ کر؟ أمِس آو نہٕ دُکھٕ سۭتۍ اَتی کینٛہہ، دوٚپنَس، "الیک عنی"، کٲشِر پٲٹھۍ۔ بہٕ ہٮ۪کہٕ نہٕ سُہ لفظ ؤنِتھ کینٛہہ، البتہ یُس عربی لفظ چھُ، "الیک عنی"، مےٚ نِش روز دوٗر۔ مےٚ نِش روز، کَس ووٚنُن یہِ؟ رسول کریم۔ ییٚلہِ وۄنۍ کینٛہہ ٹایم گوٚو، أمِس ووٚتھ یہِ غمُک یہِ ٹیمپر ووٚتھ أمِس، أمِس آو وَننہٕ، "ژےٚ چھے پَے ژےٚ کَس ووٚنُتھ یہِ؟" وۄنۍ گٔے أمِس کۄس حالت؟ راوی وَنان کہِ وۄنۍ وٲژ أمِس مرنٕچ حالت، کہِ مےٚ کیٛاہ فراڈ کوٚر یہِ؟ یہِ آیہِ دَوان دَوان پَتہٕ پَتہٕ حضرت رسول کریم، مےٚ نہ حظ ٲس نہٕ پَے کہِ تُہۍ چھِو۔ فرمویس، "انما الصبر عند الصدمة الاولى"۔ صبر گوٚو کَرُن کَتنَس؟ ییٚلہِ ژےٚ گۄڈٕنٮ۪تھ صدمہٕ واژاوُے، أتی چھُ آسان صبر کَرُن۔ گوٚو مےٚ ووٚن، آز چھُ مُسلمان رۄبہٕ سٕنٛز نافرمٲنی زیادٕ کران کتنس؟ ییٚلہِ أمِس غم آسہِ یا آسٮ۪س خوشی آسہِ۔ یۄس یہِ محفل چھِ، انشاءاللہ، یہِ چھِ خوشی ہٕنٛز محفل، ہے نا؟ نکاحس منٛز کیٛاہ چھُ کران مُسلمان آز؟ رۄب سٕنٛز نافرمٲنی۔ تُہۍ وٕچھِو، آز چھُنہ سیٖزنٕے حظ۔ اگست گوٚو شروٗع، خاص کر سپٹمبر، تہٕ گوٚو کٔشیٖرِ منٛز نکاحن ہُنٛد اکھ سیٖزن شروٗع۔ پتہٕ وٕچھِو راتھ دۄہ، راتس چھِ نِوان اَڑٮ۪ن علاقن منٛز شۄنٛگنَے، اَنان گٮ۪وَن وٲلۍ۔ کیٛاہ چھِ اَنان؟ یا گرن منٛز چھِ آسان پتہٕ، تَتہِ چھُ آسان شیطان تہِ منٛدچھان۔ أمِس مُسلمانس وَن تہٕ، ژٕ کیٛازِ یہِ کران؟ گرُک خاندار ہا چھُ پوٚز، ژٕ چھُکھ پوٚز، ژٕ چھُکھ گرُک خاندار، مگر اَمیُک مطلب گوٚو نہٕ ژےٚ اگر گرٕکۍ بٲژ وَنَے ہُہ کرو، یہِ کرو، ژٕ یِکھ یِہنٛدِس دباوس منٛز۔ كلكم راع وكلكم مسؤول عن رعيته۔ اَتہِ نَس چھُ مُسلمان دَپان، ہے وَلہٕ آز چھُ اکھ دۄہ خوشی ہُنٛد، آز کیٛاہ گوٚو؟ وۄنۍ گژھِ یَپٲرۍ گژھِ یہِ ہمساے ناراض، یَپٲرۍ چھِ رِشتہٕ دار آمٕتۍ، یِم گژھن ناراض، ہُہ گژھِ ناراض، یہِ گژھِ ناراض۔ مگر ناراض چھُ کران یہِ کٔمِس؟ حضرتِ۔ وٕچھِو، یہِ سزا کیٛاہ دِیہِ أمِس اللہ تعالیٰ۔ فرموو رسول کریم، من أسخط الله برضا الناس، ییٚمۍ اِنسانن اللہ تعالیٰ ناراض کوٚر، کَمہِ سۭتۍ؟ برضا الناس، لُکھ گٔژھِم گژھٕنۍ رٲضۍ۔ اور یہِ چھُ دُنیاہَس منٛز، یہِ چھِ عربی کہاوت تہِ، کہ دُنیہٕکۍ لُکھ رٲضۍ تھاوُن چھُ سُہ ٹارگیٹ جو کبھی حاصل نہیں ہوگا۔ رضا الناس غاية لا تدرك، یہِ چھُ عربیَس منٛز کہاوت۔ معنی کیٛاہ چھُ؟ لُکن ہٕنٛز رضامندی حٲصِل کرٕنۍ چھُ سُہ ٹارگیٹ جو کبھی حاصل نہیں ہوگا۔ کوٗتاہ دِتہٕ دُنیہٕکٮ۪ن لُکن، یِم گژھنَے نہٕ رٲضۍ، مگر ژےٚ کوٚرُتھ اللہ تعالیٰ ناراض، ژےٚ کیٛاہ دِیی اللہ تعالیٰ؟ فرموو رسول کریم صلی اللہ علیہ وسلم، وكله الله إلى الناس۔ أمِس اِنسانَس چھُ اللہ تعالیٰ ترٛاوان بے سہارٕ۔ أمِس چھُ کران حوالہٕ کٕمَن؟ دُنیہٕکٮ۪ن لُکَن۔ اللہ تعالیٰ دِیِن اَسہِ نجات۔ ییٚلہِ اللہ تعالیٰ اَسہِ بے سہارٕ ترٛٲوِتھ کٕمَن حوالہٕ کَرِ؟ تَتہِ کیٛاہ چھُ؟ ییٚلہِ ژےٚ اللہ تعالیٰ دُنیہٕکٮ۪ن لُکَن حوالہٕ کَرِ، مان لو کہ تباہی تمہارے مقدر میں ہے۔ وۄنۍ اگر اتھ مقابل انسان نی اکھ بولڈ سٹیپ نی، سُہ کیٛاہ نی؟ فرموو رسول کریم صلی اللہ علیہ وسلم، ومن أسخط الناس برضا الله، ییٚمۍ ووٚن کہِ گژھن ناراض، خانداری گژھن ناراض، کوٗر گژھن ناراض، بٲژ گژھن ناراض، ہمساے گژھن ناراض، مہمان گژھن ناراض، مگر مےٚ گژھِ ناراض گژھُن حضرت اللہ جل شانہ۔ راتھ صُبحس اوس مےٚ کران فون اکھ حظ بارہمولہ پٮ۪ٹھ حظ، پنُن اکھ عزیٖز طالبِ علم چھُم۔ دوٚپُن، مےٚ حظ چھُ پِتٕر بٲیِس، پِترِس چھُ مےٚ خانٛدر۔ یِمن کٔر اَسہِ واریاہ نصیحت، یہِ گٮ۪وَن وٲلۍ مہٕ أنِو کِہیٖنۍ۔ دوٚپُن، یِمن چھُ زامتُر اکھ، تٔمۍ مون یِمن، گٔے یِم مجبوٗر۔ کیٛاہ گٔے؟ دوٚپُن، اوس حظ راتس اَتہِ گٮ۪وُن، دوٚپُن، وۄنۍ گژھٕ بہٕ سالس، کیٛاہ ہۄپٲرۍ چھُم پیٚتٕر حظ۔ گوٚو اَتہِ نَس کٔمۍ کٔر خرٲبی؟ زامتُر گژھِ ناراض، گژھِ نہٕ ناراض، مےٚ گژھِ نہٕ ناراض گژھُن حضرت اللہ کِہیٖنۍ۔ ومن أسخط الناس برضا الله، ییٚمۍ اِنسانَن دوٚپ، گژھِ نہٕ ناراض، مےٚ چھُنہٕ پَرواے کینٛہہ، مےٚ گژھِ نہٕ ناراض گژھُن حضرت اللہ جل شانہ۔ أمِس کُس انعام دِیہِ رب العالمین؟ یہِ کوٚر بیان محمد رسولن، كفاه الله مؤنة الناس۔ کٲشِر پٲٹھۍ وَنہٕ بہٕ کہِ أمِس چھُ اللہ تعالیٰ دِوان لُکَن ہٕنٛدِ ٹٮ۪نشن نِش آزاد کران۔ اَتٮ۪ن چھِ زٕ چیٖز اَسہِ نِش۔ أکِس منٛز چھُ اَسہِ اللہ تعالیٰ بے سہارٕ ترٛٲوِتھ کیٛاہ؟ لُکَن حوالہٕ کران۔ بیٚکِس منٛز چھُ اَسہِ اللہ تعالیٰ فرماوان کہِ بہٕ دِمو تۄہہِ آزٲدی کَمہِ نِش؟ لُکَن ہٕنٛدِ ٹٮ۪نشن نِش۔ ہم کو کیا چاہیے؟ اَسہِ کیٛاہ چھِ ضروٗرت؟ مگر اَمہِ خٲطرٕ چھُ آسان اِنسانَس کُنہِ ساتہٕ کانٛہہ بولڈ سٹیپ نیُن۔ اَتہِ چھُ آسان مردانگی ہُنٛد اظہار کَرُن۔ مردانگی گٔے نہٕ کہِ بہٕ چھُس لاگان مردانہٕ پَلو، مےٚ چھُ بٕتھِس پٮ۪ٹھ ریش، بہٕ چھُس باسان لُکَن مرد۔ نہ، مردانگی گٔے سۄ، جب گھر کی عورتیں آپ کو پریشرائز کریں گی، یہ کرو، وہ کرو، نہیں، میں مرد ہوں، میں مسلمان ہوں، میں نبی کا امتی ہوں، میں اللہ تعالیٰ کا ماننے والا ہوں، مجھے نہیں چاہیے، مجھے اللہ کو ناراض نہیں کرنا ہے۔ پتہٕ وسہِ یہِ خاندارِنۍ چانہِ قبرِ، پتہٕ وسہِ یہِ زامتُر چانہِ قبرِ، پتہٕ وسہِ یہِ نیٚچوٗ چانہِ قبرِ، نبی نہیں اترے گا۔ تتہِ نَس چھُے ژےٚ دیُن جواب۔ ییٚمہِ ساتہٕ ژےٚ پرٛژھی رب العالمین، ژےٚ اوسُے فرمومُت رسول کریم صلی اللہ علیہ وسلم، كلكم راع وكلكم مسؤول عن رعيته۔ ژےٚ یی پننِس رعیتس متعلق پرٛژھنہٕ۔ ییٚمہِ ساتہٕ ژےٚ رب العالمین پرٛژھی، فلٲنہِ دۄہ ٲسٕے ژےٚ گرس منٛز شٲدۍ، ژےٚ کیٛازِ کوٚرُتھ اتہِ سُہ چیٖز یُس میانہِ ناراضگی ہُنٛد سبب بنیو؟ ژےٚ کیٛازِ اوسُتھ اتہِ شیطان کوٚرمُت رٲضۍ؟ کیٛاہ وَنہٕ حظ جواب؟ تتہِ وَنہٕ ہسا کہِ بہٕ کوٚرُس مجبوٗر گرِکیو بٲژو، ہمسایو، وہاں نہیں چلے گا۔ اَوَے چھِ أسۍ وَنان کہِ ہے، کم سے کم أسۍ چھِ مُسلمان، اَسہِ نہ شوٗبہِ ہا یہِ۔ کیٛازِ اَمیُک کیٛاہ چھُ بوٚڑ فٲیدٕ؟ بوٚڑ فٲیدٕ چھُ اَمیُک کہِ یۄس اِنسان یہِ ازدوٲجی زندگی شروٗع کَرِ، أمِس خٲطرٕ بنہِ کیٛاہ زندگی؟ حیاتاً طیبہ۔ اَسہِ چھُ وَنُن، اَسہِ چھِ بانگ دِنۍ حظ۔ اَمہِ پتہٕ کانٛہہ عمل کرِ یا نہٕ، أسۍ چھِنہٕ وٕنکیٚس یِمن عزیٖزن دۄن وَنان کینٛہہ حظ، بلکہِ یہِ چھُ اَسہِ پیغام کٕمن خٲطرٕ؟ سارنٕے خٲطرٕ۔ اَمہِ پیغامٕکۍ چھِ أسۍ سٲری محتاج۔ ہاں، ییٚتٮ۪تھ چھِ اَسہِ سٲنۍ عزیٖز زٕ، أسۍ چھِ مُسلمان، وٕنۍ پَرو نٮ۪ماز، انشاءاللہ أسۍ کَرو دُعا رب العالمیٖنَس۔ یہِ نٮ۪ماز اَنو أسۍ وسیٖلہٕ رۄب سٕنٛدِس دربارَس منٛز۔ کیٛاہ اَنو؟ وسیٖلہٕ۔ کیٛازِ؟ رۄب چھُ فرماوان، "استعینوا بالصبر والصلاة"۔ تُہۍ مہ ؤنِو کہِ أسۍ چھِنہٕ وسالت مان۔ بہٕ چھُس وسالت مان، مگر کۄس وسالت؟ یۄس وسالت مےٚ ہیٚچھنٲو رب العالمیٖنَن، "استعینوا بالصبر والصلاة"۔ تَتھ مُقابل چھُ پَتہٕ مُسلمان قرآن ترٛٲوِتھ کران بَن وسیٖلہٕ، مےٚ اوٚن مے فلٲنۍ اَستان وول وسیٖلہٕ۔ چلیا؟ یہِ چلہِ نہٕ کینٛہہ، تِکیٛازِ اَکٲے وَتھ چھِ، اَکھ چھِ رۄب سٕنٛز وَتھ، بیٛاکھ چھِ شیطان سٕنٛز وَتھ۔ اَسہِ چھُ مُبارک کہِ أسۍ چھِ رَٹان رۄب سٕنٛز وَتھ۔ أسۍ وَنو اللہ تعالیٰ ہَس، "اے رۄبا، یۄس نٮ۪مازِ مغرب اَسہِ ادا کٔر"، تۄہہِ کٔرٕو نا ساری، مےٚ کٔر الگ حظ۔ أسۍ پَرو وۄنۍ عشاء نٮ۪ماز۔ یِمَے نٮ۪مازٕ اَنو أسۍ وسیٖلہٕ در دربارِ حضرت اللہ جل شانہ کہِ اللہ تعالیٰ بَنٲیِن یِہِنٛز ازدوٲجی زندگی کامیاب۔ یہِ چھُ سانہِ خٲطرٕ دُعا، یہِ چھِ سٲنۍ ذِمہٕ دٲری۔ مگر ٲخٕر کار چھِ یہِ ناو پَکناوٕنۍ یِمَن پانَے۔ یہِ کِتھ پٲٹھۍ پَکہِ؟ یہِ ازدوٲجی زندگی کیٛاہ چھِ؟ یہِ چھِ ازدوٲجی زندگی چھِ ضروٗریاتَن ہٕنٛز زندگی۔ یہِ چھِ ذِمہٕ دٲرِیَن ہٕنٛز زندگی۔ ییٚلہِ ساتہٕ اَتھ ذِمہٕ دٲری ہٕنٛز زندگی منٛز خاتوٗن تہِ پَنٕنۍ ذِمہٕ دٲری نِباوِ اور مرد تہِ پَنٕنۍ ذِمہٕ دٲری نِباوِ، نتیٖجہٕ کیٛاہ نیرِ؟ یہ گاڑی دوڑے گی۔ اگر اَتھ زندگی منٛز اَکھ اِنسان پَنُن جاب مٔشرایہِ، نتیٖجہٕ کیٛاہ نیرِ؟ گاڑی کی رفتار سست پڑے گی۔ اور وہ کسی کے فیور میں نہیں۔ نہ چھُ یِمن اِنسان خٲطرٕ، نہ چھُ گرِکٮ۪ن خٲطرٕ اور نہ چھُ سماجس خٲطرٕ۔ سماج تہِ چھُنہٕ یژھان کہِ یُس اِنسان اَتھ ازدوٲجی زندگی منٛز دٲخل گژھِ، یہِ کیٛاہ گوٚژھ گژھُن پتہٕ ناکٲمی ہُنٛد، أمِس گوٚژھ پٮ۪وُن ناکٲمی ہُنٛد۔ نہ، سماجس تہِ چھُ پتہٕ کٲشِر پٲٹھۍ آسان پتہٕ سُہ فخر کہِ یہِ چھُ اُمتی حضرت رسول کریم صلی اللہ علیہ۔ أمِس اوس دعویٰ کہِ بہٕ چھُس اُمتی حضرت رسول کریم صلی اللہ علیہ وسلم۔ بہٕ ہسا چھُس پنُن رہبر تہٕ رہنما مانان کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اَوَے چھِ أسۍ وٕچھان کہِ دیکھو اس کی زندگی میں کیسے بہار آیا۔ مےٚ ووٚن، یہِ زندگی کیٛاہ چھِ؟ یہِ چھِ ذِمہٕ دٲری ہٕنٛز زندگی۔ اَسہِ کٕم چھِ زٕ عزیٖز؟ اَکھ چھُ ژٕ، بیٚیہِ کُس چھُ؟ اچھا، یہِ، ماشاء اللہ۔ اوٚتتھ تام اوسُکھ ژٕ پننِس ماحولس منٛز، پننہِ زندگی منٛز، پننہِ بستی منٛز، اگر ژےٚ مُتعلق پرٛژھن یا ییٚمِس مُتعلق پرٛژھِ ہا کانٛہہ تہِ، یہِ کیُتھ چھُ نفر؟ دَپان ہے، یہِ ہسا چھُ نیک نفر۔ کیٛازِ؟ اَسہِ نِش چھُ نیکی ہُنٛد معیار کیٛاہ؟ نٮ۪مازِ پانٛژھ پرو، لُکن ستاوو نہٕ کینٛہہ، ہمسایَس سۭتۍ پکو رُت، کرو سلوٗک، مٲلِس ماجہِ سۭتۍ کرو رُت سلوٗک، اَسہِ کیٛاہ دِن لُکھ گوٲہی؟ یہ بہتر انسان۔ مگر از کوٚرُے ژےٚ حضرت رسول کریم صلی اللہ علیہ وسلم معیار مقرر بہتر آسنُک۔ خیرکم خیرکم لأہلہ۔ تۄہہِ منٛز چھُ بہتریٖن سُہ اِنسان یُس پننِس بٲژَس کیُتھ بہتر آسہِ۔ گوٚو أزکہِ پٮ۪ٹھ کیٛاہ چھُ تُہنٛزِ زندگی منٛز؟ اکھ امتحان، اکھ کہوٹ گٔے شروٗع أزکہِ پٮ۪ٹھ تُہنٛزِ زندگی منٛز۔ تُہُنٛد بہتریٖن آسنُک معیار کیٛاہ کوٚر مقرر؟ یہ میں نے نہیں، بلکہ یہ نبی نے مقرر کیا، ییٚلہِ ژٕ پننِس بٲژَس کیُتھ بہتر آسکھ۔ دُنیاہکٮ۪ن لُکن ہٮ۪کہٕ بہٕ کینٛہہ تہِ ہٲیِتھ، پننہِ وضاقتہ حساب ہٮ۪کہٕ بہٕ کینٛہہ تہِ دُنیاہکٮ۪ن لُکن دھوکہٕ دِتھ حظ۔ مگر ییٚمِس اِنسانَس سۭتۍ بہٕ زندگی ہُنٛد اکثر حصہٕ گُزاران چھُس، اکثر وقت گُزاران، یہ وہاں پتہ چلے گا کہ تو کتنا بہتر ہے۔ اور فرمو رسول کریم، "وأنا خیرکم لأہلی"، بہٕ چھُس پننِس بٲژَس کیُتھ تۄہہِ منٛز ساروی کھۄتہٕ بہتر۔ اَسہِ کیٛاہ دعویٰ؟ اَسہِ چھُ دعویٰ کہِ أسۍ چھِ اُمتی حضرت رسول کریم۔ گوٚو ییٚمہِ ساتہٕ اَسہِ دعویٰ چھُ کہِ أسۍ گژھو پتہٕ یہِ دعویٰ پتہٕ پوٚز ثٲبِت کرٕنۍ کہِ نہ، بہٕ تہِ چھُس پننِس بٲژَس کیُتھ بہتر اِنسان۔ ییٚمہِ ساتہٕ اکھ اِنسان یہِ چیٖز تھایہِ مدِ نظر، تِکیٛازِ یہِ چھُ سۄ وصیت، یہِ چھُنہٕ صرف نبی کریم صلی اللہ علیہ وسلم اَسہِ معیار کوٚرمُت مقرر کینٛہہ کہِ ژٕ چھُکھ بہتر تیٚلہِ ییٚمہِ ساتہٕ ژٕ پننہِ خانٛدارِنۍ بہتر، بلکہِ ییٚمہِ کائنات منٛز ییٚمہِ ساتہٕ نیرنُک وقت ووت سٲنِس نبیَس، اَسہِ اُمتیَن کٔرٕن ٲخری وصیت، اے میانیو اُمتیو، بہٕ چھُس نیران یَتھ دُنیاہَس منٛز، مگر بہٕ چھُسو تۄہہِ ٲخرَس کران وصیت کیٛاہ؟ الصلاۃ، الصلاۃ۔ گۄڈٕنٮ۪تھ کیٛاہ کٔر وصیت؟ نٮ۪مازِ۔ وما ملکت ایمانکم، بیٚیہِ یِم تۄہہِ ماتحت چھِو، یِمن سۭتۍ ٲسۍزیو رُت سلوٗک۔ واستوصوا بالنساء خیرا۔ بیٚیہِ چھِسو میانیو اُمتیو بہٕ نیران نیران وصیت کران، یِمن خواتیٖنن سۭتۍ ٲسۍزیو رُت سلوٗک کران۔ فإنکم اخذتموہن بأمان اللہ۔ اکھ مرد چھُ أکِس نکاح محفل منٛز سمپلی اکھ لفظ کران ادا۔ کیٛاہ ونان؟ ییٚمہِ ساتہٕ اَسہِ وٕنۍ نکاح ایجاب قبوٗل گژھِ، اَتھ منٛز وَنہِ یہِ لٔڑکہٕ قبوٗل۔ کِنہٕ اَمہِ علاوٕ چھا وَنان کینٛہہ؟ کُنہِ ساتہٕ چھُ کَلہٕ ہِلاوان حظ۔ کُنہِ ساتہٕ چھُ ہِلاوان کَلہٕ یا کُنہِ ساتہٕ چھُ، اَصلی چھُ وَنُن کیٛاہ أمِس؟ قبوٗل۔ وٕچھ، اَتھ لفظس کۭژاہ چھِ حساسیت، اَتھ کوٗتاہ ویلیوٗ چھُ۔ مےٚ ووٚن، اگر ییٚمہِ قبوٗل لفظہٕ برونٛٹھ یہِ لٔڑکہٕ پَکہِ ہا أمِس لٔڑکِس سۭتۍ، معاشرٕ کَمہِ نظرِ وٕچھِ ہا یِمَن؟ کَمہِ نظرِ؟ اچھی نظر چھے، بُری نظر چھے؟ بُری نظر۔ مگر آز کہِ ییٚمہِ ساتہٕ یہِ لفظ وَنہِ نا قبوٗل، اَکھ لفظ، بظٲہِر چھُنہٕ یہِ تیوٗتاہ بوٚڑ لفظ کِہیٖنۍ حظ۔ بظٲہِر چھُنہٕ یہِ اَسہِ تیٖژاہ بٔڑ فنکشن کران کینٛہہ۔ البتہ اس مسلمان کی زبان سے ادا ہونے والا یہ جو لفظ ہے، اس کی حیثیت، اس کی قیمت کیا ہے؟ یہِ مرد بنہِ أمِس خاتوٗن ہُنٛد لباس، یہِ خاتوٗن بنہِ أمِس مردٕ سُنٛد لباس۔ اَتٮ۪س کیٛازِ کوٚر اللہ تعالیٰ ہن بیان لباس؟ اللہ تعالیٰ ہیٚکہِ ہا یٔژھِتھ، یژھِ ہا، سُہ ہیٚکہِ ہا کانٛہہ تہِ لفظ استعمال کٔرِتھ۔ یہِ مردٕ سُنٛد تہٕ خاتوٗن ہُنٛد یہِ رِشتہٕ، یہِ کیٛازِ آو وَننہٕ لباس؟ اَتھ چھِ واریاہ معنی، اَتھ چھِ واریاہ معنی۔ البتہ بہٕ دِمہٕ أکِس معنس کُن اِشارٕ، تِکیٛازِ وقت تہِ چھُنہٕ اَسہِ اِجازت دِوان۔ بہٕ دِمہٕ أکِس لفظس کُن اِشارٕ۔ یُس یہِ کپُر چھُنہ آسان، یُس یہِ پلو لٲگِتھ چھُ، یہِ کَمیُک بَنان؟ یہِ کَمہِ سۭتۍ بَنان؟ پنہٕ سۭتۍ۔ پن کَمہِ سۭتۍ بَنیو؟ پن چھُ ییرٕ سۭتۍ بَنان حظ۔ وٕنکیٚس چھُ مِشیٖن سۭتۍ، چوٗنٛکہِ یِمن لۄکٹٮ۪ن ترِ نہٕ فِکرِ کینٛہہ۔ ییٚمہِ ساتہٕ سانہِ ماجہِ آسہٕ، سانہِ نانہِ آسہٕ وِندٕر کَتان، بڑن ترِ فِکرِ حظ میٲنۍ پٲٹھۍ۔ لۄکٹٮ۪ن جوانن کَتہِ وَنو أسۍ؟ یِمن وَنو أسۍ کٲشِرۍ پٲٹھۍ، یہِ چھُ پنہٕ آسان، پتہٕ چھُ مِشیٖن سۭتۍ اَتھ پرٛوسیس گژھان، پتہٕ چھُ بَنان یہِ کپُر حظ۔ اللہ تعالیٰ چھُ فرماوان، مرد چھُ لباس کٔمۍ سُنٛد؟ خاتوٗن ہُنٛد۔ خاتوٗن چھِ لباس کسُنٛد؟ یہِ چھُ لباس حظ۔ کیٛاہ چھُ؟ یہِ چھُ ژَمہِ پٮ۪ٹھ، چھُنہ؟ یَتھ لباسَس تہٕ ژَمہِ درمیان چھا کینٛہہ چیٖز؟ کُنہِ ساتہٕ چھُ وٕچھان تُہۍ، اِنٹرلاک چھُ وۄتھان حظ، چھِنہ پَن داو گژھان بٔڑ حظ؟ یہِ پَن کَمیُک آسان؟ یہِ چھا لباسُک حصہٕ آسان؟ یہِ چھُ آسان نیٚبرِم چیٖز۔ یہِ چھُ لباسُکُے حصہٕ آسان۔ مگر اِنسان کیٛازِ، أمِس کیٛازِ کھران؟ یہِ اِنٹرلاکٕچ داو کیٛازِ کھران أنٛدرٕ؟ حالانکہِ یہِ چھُ اَمہِ کُے چیٖز، یہِ چھُ اَمہِ کُے حصہٕ۔ یہِ اِنٹرلاکُک یہِ پَن وۄتھان چھُ، یہِ کیٛازِ کھران اِنسانَس؟ یہِ چھُ اَمہِ کُے حصہٕ۔ تیٚلہِ تہِ چھُ اِنسان دَپان، ہے، بہٕ کَڑٕ نٮ۪بر، یہِ چھُ ژھٕنان ژٔٹِتھ حظ۔ کیٛازِ چھُ أمِس کھرناوان؟ نتیٖجہٕ کیٛاہ درٛاو؟ ییٚمہِ ساتہٕ مرد تہٕ خاتوٗن، یِہُنٛد وصف کیٛاہ وننہٕ؟ یِم چھِ بنان أکِس اکھ سُنٛد لباس۔ That means کہِ اتھ ژمہِ تہٕ اتھ لباسس درمیان چھُنہٕ دوٚیِم چیٖز شوٗبان۔ شوٗبیا؟ وۄنۍ اگر انسانس آسہِ ہچہِ کھنٛڈ گژھِ منٛز، اوٚتتھ تام اوسُس یہِ اِنٹرلاک داو، یہِ اوس کران برداشت، چلان اوس، مگر کھرناوان اوسُس، اوس نا؟ وۄنۍ گژھٮ۪س ہچہِ کھنٛڈ منٛز حظ، یہِ کیٛاہ کرِ؟ یہِ ہچہِ کھنٛڈ ما چھُ امہِ لباسُک حصہٕ؟ یہِ ژھٕنہِ لباسے نٮ۪بر کٔڑِتھ۔ یہِ چھُ اسہِ سارنٕے خٲطرٕ نصیحت۔ اتھ لباسس تہٕ ژمہِ درمیان دیٖزیو نہٕ کُنہِ چیٖزس جاے۔ نہ اَمہِ چیٖز اور نہ کُنہِ فارن چیٖزس، اجنبی چیٖزس۔ تِکیٛازِ یوٚتَتھ تام یہِ لباس تہٕ ژم برابر چھِ، یہِ چھُ کمفرٹیبل۔ جب اس لباس اور جسم کے درمیان کوئی دوسری چیز داخل ہو گئی تو نتیجہ کیا نکلے گا؟ نتیجہ نیرِ، یہِ لباس بنہِ نہٕ کمفرٹیبل کینٛہہ، یہِ ہیٚکہِ کُنہِ ساتہٕ نٮ۪بر تہِ کٔڑِتھ۔ یہِ چھُ پیغام سانہِ خٲطرٕ۔ بحیثیت گۄڈٕنٮ۪تھ چھُ یِمن لڑکن حظ، اَمہِ پتہٕ چھُ، وٕچھ حظ، یِم لڑکہٕ زٕ چھِ، أمِس تہِ چھُ مول موج، ییٚمِس تہِ چھُ مول موج، چھِنہٕ حظ؟ اَسہِ چھُ جاوید صٲب بٕتھِ کَنہِ بِہِتھ حظ۔ تۄہہِ چھا مول موج سۭتۍ حظ؟ مول سۭتۍ حظ؟ چلو بہرحال، رِشتہٕ دار چھِنہٕ حظ؟ بٲے چھا، پِتٕرۍ بٲے چھا، ماستٕرۍ بٲے چھا، بیٚنہِ چھِ، بٲے چھِ۔ وٕچھ پرابلم کیٛاہ چھِ آز گژھان حظ؟ ییٚمہِ ساتہٕ سٲنِس معاشرس منٛز لڑکہٕ چھُ گژھان جوان، جوان گٔژھِتھ چھُ پتہٕ آسان عمرِ ہٕنٛدِس کینٛژس حصس، ادٕ چھِ أمِس أسۍ نکاح کران۔ ییٚتہِ چھا کران 12 ؤرین، 13 ؤرین نکاح؟ ما چھِ کران۔ ییٚتہِ چھِ کران توتہِ 20 وُہُر، 25 وُہُر، 30 ؤرِس۔ گوٚو اَمیُک مطلب گوٚو یہِ چھُ آسان ووتمُت زندگی ہٕنٛدِس أکِس سٹیجس۔ ییٚمہِ ساتہٕ اَسہِ باسیو کہِ نہ، وۄنۍ ہیٚکہِ پنٕنۍ زندگی پانہٕ گُزٲرِتھ، تَمی ساتہٕ چھا کران مول أمِس سٕنٛدِ نِکُک انتظام؟ اگر مٲلِس باسہِ کہِ نہ، یہِ نہ ہیٚکہِ نہٕ زندگی گُزٲرِتھ، یہِ چھُ دَپان أمِس کران ڈِلے حظ۔ ییٚمہِ ساتہٕ وٕچھِو، أتی چھِ پرابلم۔ ییٚمہِ ساتہٕ مٲلِس ماجہِ باسیو کہِ نہ، میون نیٚچوٗ چھُ اَتھ قٲبِل، میٲنۍ کوٗر چھِ اَتھ قٲبِل، یہِ ہیٚکہِ وۄنۍ پَنُن گَرٕ کٔرِتھ، اَمہِ پَتہٕ چھِ آسان، ان کو اپنے حال پہ چھوڑو۔ کیا کرو؟ ان کو اپنے حال پہ چھوڑو۔ ییٚمہِ ساتہٕ اتھ لباسس منٛز تہٕ اتھ ژمہِ درمیان گرُک بٲژ اژان چھُ، ییٚمہِ ساتہٕ اتھ مردس تہٕ خاتوٗن ہٕنٛز زندگی ہٕنٛدِ اتھ رشتس منٛز کُس چھُ اژان؟ بیٚنہِ، بوے، مول، یِم چھِ کران بے جا مداخلت۔ سُہ کُس گرٕ چھُنہٕ یتھ گرس منٛز نہٕ تو تو میں میں گژھِ؟ چھا کانٛہہ گرٕ؟ سٲری گرٕ چھِ آسان۔ حتیٰ کہ رسول کریم صلی اللہ علیہ وسلم گرس منٛز تہِ اوس یِم چیٖز گژھان۔ مگر اَسہِ ترٛوو یہِ سسٹمٕے، اَسہِ ترٛوو یہِ سسٹمٕے کہِ اَسہِ کیٛاہ چھُ ذمہٕ دٲری۔ أسۍ گژھو آسٕنۍ بحیثیتِ زِٹھۍ پننہِ کامیاب زندگی ہُنٛد تجربہٕ شیئر کرٕنۍ کٕمن سۭتۍ؟ یِمن سۭتۍ۔ مگر أسۍ کیٛاہ کران؟ أسۍ چھِ کُنہِ ساتہٕ یِہنٛزِ غلطی پٮ۪ٹھ جلتی پہ تیل کا کام کرتے ہیں۔ نتیجہ کیا نکلے؟ وٕچھ حظ، بہٕ وَنہٕ تۄہہِ مثال اکھ حظ۔ محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس دِتۍ اللہ تعالیٰ ہن کورِ تہِ تہٕ نیٚچی۔ مگر نیٚچی گُزرے لۄکچارس منٛزٕے، کورِ روٗز۔ اور ژور کورِ آسہٕ، ژۄشوٕنی گوٚو نکاح۔ گوٚوا کِنہٕ نہٕ؟ گوٚو أسۍ وَنو، اَتھ وقتس منٛز بنیو رسول کریم صلی اللہ علیہ وسلم کورِ مول۔ اور ییٚمِس کوٗر آسہِ، تٔمِس چھُ پتہٕ نکاح أمِس۔ گوٚو ژور زامتٕرۍ تہِ ٲسۍ۔ تِمو کٔرۍ پانہٕ ژورو کھۄتہٕ علاوٕ زیادٕ نکاح، تِکیازِ اللہ تعالیٰ ہن اوس تِمن اجازت دیُتمُت۔ گوٚو تِم تہِ بنے کٲنٛسہِ ہٕنٛدۍ زامتٕرۍ۔ کورِ مول تہِ اوس رسول کریم، شوہر تہِ اوس تہٕ کٲشِر پٲٹھۍ زامتُر تہِ اوس۔ اکہِ ساتہٕ آو محمد رسول اللہ صلی اللہ علیہ وسلم أکِس کورِ ہُنٛد گرٕ، یۄس لۄکٕٹ کوٗر ٲس، فاطمۃ الزہرا رضی اللہ عنہا۔ ییٚمہِ ساتہٕ گرٕ ژاے یِہُنٛد، پرٛژھٮ۪س، "گوٚبرا، خاندار کتہِ چھُے؟ خاندار کتہِ چھُے؟" کورِ دیُت جواب، "اسہِ گٔے پانہٕ ؤنۍ بٲژن دۄن تو تو میں میں۔" تِم درٛاے ناراض گٔژھِتھ پننہِ گرِ۔ اگر أزیُک مول موج، یہِ کیٛاہ وَتہِ أتی نٔرۍ وَٹھ، تَلہٕ سا مےٚ ہاوُن یہِ۔ تٔمِس چھَنہ پَیی أمۍ کٔمۍ سٕنٛدِ کورِ کوٚر۔ حالانکہ اگر یہ بات کہنے کا حق کسی کو ہوتا تو پہلے کس کو؟ محمد رسول اللہ۔ امام الانبیاء چھُ اکہِ طرفہٕ، اور بیٚیہِ کۄس کوٗر چھِ؟ سیدۃ نساء اہل الجنہ، جنتی خواتین ہٕنٛز سردار کۄس چھِ؟ یِہوٚے کوٗر۔ اگر کسی کو یہ بات کہنے کا حق ہوتا، یہ بڑے باپ کی بیٹی ہے، تو کس کو پہلے حق تھا؟ محمد رسول اللہ کو۔ یہ بڑے باپ کی، یہی ہے وہ بڑے باپ کی بیٹی۔ باپ بھی بڑا ہو اور بیٹی بھی کیا ہے۔ مگر وٕچھِو، بحیثیتِ کورِ مول کُس رد عمل، کُس ریئیکشن ہو رسول کریم صلی اللہ علیہ وسلم۔ درٛاے یہِ پنُن، أتی درٛاے اپٲری ژھانٛڈنہِ کٔمِس؟ حضرت علی۔ مارنے کے لیے، پیٹنے کے لیے نہ، بلکہ أکِس جایہِ وٕچھِو، حضرت علی رضی اللہ تعالیٰ عنہ اوس میٚژِ پٮ۪ٹھ پیوٚمُت حظ، أمِس ٲس جسمس لاریمٕژ کیٛاہ؟ پننہِ دستِ مبارک چھِ سُہ کران یہِ گرد صاف۔ اے میٚژِ ہِنٛدِ باب، وۄتھ سا تُل۔ شفقت سان چھِس ونان، "قم یا ابا تراب"، اے میٚژِ ہِنٛدِ بابہٕ، وۄتھ تھوٚد۔ حضرت علی رضی اللہ تعالیٰ عنہ اوس وُمرِ منٛز یِہوٚے لقب پسند۔ کیٛازِ؟ یہِ چھُ تَمہِ ساتہٕ تہِ رسول کریم صلی اللہ علیہ وسلم ییٚمِس یہِ لقب دیُتمُت، ییٚمہِ ساتہٕ تہِ تِمن شفقت ٲس أمِس سۭتۍ۔ أزیُک مول کیٛاہ کران؟ أزیُک مول کیٛاہ کران؟ مےٚ ووٚن نا گۄڈٕنیتھٕے کہ ہم نے اپنے بچوں کو تب شادی کرنی ہے جب ہمیں لگے کہ یہ اپنی زندگی خود گزاریں گے۔ اور ییٚمہِ ساتہٕ یِمن کُنہِ ساتہٕ تو تو میں میں گژھِ، ییٚمہِ ساتہٕ یِمن کیٛاہ گژھِ، یہ ہو ہوگا۔ کٲشِر پٲٹھۍ وَنان، بانہٕ پَجہِ منٛز تھاوو بانہٕ، تَتہِ کیٛاہ گژھِ؟ ٹھسراے گژھِ؟ ٹھسراے گژھِ۔ یہِ چھِ لۄکٕٹ، یہِ چھَنہٕ لۄکٕٹ کَتھ کینٛہہ۔ ییٚتہِ چھِنہٕ أکِس ماجہِ ہِنٛدۍ زٕ نیٚچی، تِمن چھِنہٕ کُنہِ ساتہٕ آسان مِزاج رَلان حظ۔ تابال چھَنہٕ کَتھٕے، ییٚمہِ ساتہٕ زٕ اجنبی اِنسان رَلان چھِ۔ مگر یہِ چھُ رۄبہٕ سُنٛد فضل آسان۔ یہِ چھِنہٕ دُنیہِکٮ۪ن لُکَن تَگان گٔری کینٛہہ حظ۔ ییٚتہِ چھِ کٕم کٕم اِنسان آسان، یِمو کرور پتہٕ رۄپیہِ خرچو نِکاحن پٮ۪ٹھ، مگر ہفتہٕ تہِ درٛاو نہٕ۔ اگر یہِ کٲم آسہِ ہا نا رۄپیہِ سۭتۍ گژھان دِل زینٕنۍ، تیٚلہِ آسہِ ہا نہٕ بڑٮ۪ن لُکن ہٕنٛدۍ نِکاح پھٕٹان۔ مگر ییٚلہِ رۄب العالمیٖن یژھِ، ییٚلہِ رۄب العالمیٖن یژھِ، تِکیازِ دِلن ہُنٛد مٲلِک چھُ کُس؟ حضرت اللہ۔ اللہ تعالیٰ ہن فرمو پننِس نبیَس، "لو انفقت ما فی الارض جمیعا ما الفت بین قلوبہم"۔ یا رسول اللہ صلی اللہ علیہ وسلم، اگر حظ ژٕ کائناتٕچ سٲرٕے دولت تہِ خرٕچ کرکھ، ژےٚ چھُے نہٕ طاقت ژٕ ہٮ۪ککھ زٕ رلٲوِتھ دِل، بلکہ ولکن اللہ الف بین قلوبہم۔ یہِ چھُ دِل رلاوُن طاقت چھُ کس؟ حضرت اللہ۔ گوٚو ییٚمہِ ساتہٕ اکھ مُسلمان یہِ تھایہِ ذہنس منٛز کہِ دِل رلاونُک طاقت چھُ حضرت اللہ جل شانہ، تیٚلہِ پزِ أکِس مُسلمانس تی کرُن، تِمے چیٖز کرٕنۍ۔ اَسہِ خٲطرٕ کیٛاہ چھُ؟ أسۍ کرو دُعا، أسۍ کرو ہمیشہِ سُہ جاب کرو أسۍ، أسۍ کرو پنٕنۍ سۄ ذِمہٕ دٲری نِباوو، ییٚتنَس یِہِنٛز ازدوٲجی زندگی کامیاب گژھِ۔ انشاءاللہ۔ تی کرو حظ؟ یِہنٛزِ زندگی منٛز کرو نہٕ بے جا مداخلت، بلکہِ أسۍ کرو پننہِ زندگی ہٕنٛدۍ کامیاب چیٖز شیئر کٕمن سۭتۍ؟ یِمن سۭتۍ۔ نتیٖجہٕ کیٛاہ نیرِ؟ نتیٖجہٕ نیرِ انشاءاللہ یِہٕنٛز ازدواجی زندگی بنہِ کامیاب۔ اللہ تعالیٰ ہس کرو زارٕ پار، اے رب العالمین، منٛگان چھی یِہٕنٛز ازدواجی زندگی بناو کامیاب۔ اے رب العالمین، منٛگان چھی یِمن دۄن خاندانن أسۍ وٕنکیٚس ییٚتنس سٲنِس گرس منٛز بُنیاد ترٛاوو، اے رب العالمین، منٛگان چھی یِمن خاندانن ہٕنٛز بُنیاد بناو مضبوٗط۔ اے رب العالمین، یِمن خاندانن ہٕنٛز بُنیاد بناو مضبوٗط۔ اے رب العالمین، یِم دۄشوے خاندان پھٔلراوُکھ تہٕ پھُلراوُکھ۔ اے رب العالمین، منٛگان چھی یہِ رشتہٕ بناوُن قابلِ رشک۔ اے رب العالمین، منٛگان چھی یہِ رشتہٕ بناوُن باعث برکت۔ اے رب العالمین، اتھ منٛز کر پنٕنۍ برکت عطا۔ وآخر دعوانا أن الحمد لله رب العالمين.